चालू करो, आवाम को लूटना बंद करो, आवाम को लूटना प्राइवेट प्रैक्टिस बंद करो, ओपीडी चालू करो, ओपीडी चालू करो, ओपीडी चालू करो, आवाम को लूटना बंद करो। مےٚ چھُ ناو محمد سلیم، بہٕ چھُس کانہِ ہُما پٮ۪ٹھٕ، یُس اَسہِ نارٕتھ کشمیٖرَس منٛز چھُ یِوان، سٮ۪نٹرل کشمیٖر تہٕ نارٕتھ کشمیٖرَس منٛز باغ اَسہِ چھُ، مےٚ چھِ یوٗتاہ پٔتۍ کِنۍ عوام سۭتۍ، یِم چھِ نارٕتھ کشمیٖر، سٮ۪نٹرل کشمیٖر، ساوُتھ کشمیٖر پٮ۪ٹھ، أسۍ چھِ کَران سفر کہِ أسۍ چھِ یِمَن گورمٮ۪نٛٹ ہاسپِٹَلَن منٛز گژھان علاج کَرناونہِ، تَتہِ چھِنہٕ ڈاکٹر اَسہِ علاج صحیح پٲٹھۍ، مطلب تَتہِ چھِ ایلاوڈٕے اَسہِ کَران، تَتہِ چھِ تِم دَپان ییٚتہِ چھِنہٕ ڈاکٹر اٮ۪ویلیبٕل کینٛہہ، کووِڈ چھِ چَلان، أسۍ ہٮ۪کو نہٕ علاج کٔرِتھ کینٛہہ کیٛازِ أسۍ چھِ نان کووِڈ پیشَنٹٕس۔ پَتہٕ چھِ أسۍ وٕچھان أسۍ نٮ۪برٕ کَنۍ چھِ یِمَے ڈاکٹر کَران پرٛایویٹ کِلنِکَن پٮ۪ٹھ جاب، یِمَے چھِ کَران پرٛٮ۪کٹِس تَتہِ، یِمَے چھِ اَسہِ تَتہِ لوٗٹان، اَسہِ غریٖب عوام چھِ یِمَے تَتہِ لوٗٹان، أنٛدرٕ کَنۍ چھِنہٕ یِم مانان ہاسپِٹَلَس منٛز علاج کَرٕنۍ کینٛہہ، جبکہِ وہاں پے کوئی ایس او پی نہیں ہوتی ہے پرٛایویٹ کِلنِکو پے، پرٛایویٹ ہاسپِٹَل میں کوئی ایس او پی نہیں ہوتی ہے، بھائی اندر تو ساری ایس او پیز ملتی ہے، وہاں پہ پہلے تو سکریننگ چل رہی ہے پہلے سے، اَسہِ چھُ ییٚتہِ ہاسپِٹَل کینٛہہ بٔڑۍ بٔڑۍ ہاسپِٹَل، یِتھ کٔنۍ حظ سِکیٖمٕز سورا چھِ، سِکیٖمٕز جے وی سی بیمنا، خاص کر چھِ سِکیٖمٕز جے وی سی بیمنا، یَتھ پٮ۪ٹھ تقریٖباً 70% کشمیٖر چھِ ڈِپٮ۪نٛڈَنٛٹ، گامٕکۍ چھِ تَتھ پٮ۪ٹھ پوٗرٕ ڈِپٮ۪نٛڈَنٛٹ، تِمو کوٚر اَنٛد ہٮ۪تھٕے بنٛد، تَتہِ چھِ 60 پیشَنٹ ٹوٹَل کووِڈ، 60 ہِنٛدۍ خٲطرٕ چھِ 10 لَچھ لُکھ پیٖسنہٕ یِوان، دَربٕدَر یِوان، غریٖب عوام یِوان دَربٕدَر، وہی کیٛاہ ڈاکٹٲرٕس باہر پرٛٮ۪کٹِس کَرتے، وہی کیٛاہ ڈاکٹٲرٕس باہر پرٛٮ۪کٹِس کَرتے، جبکہِ بین دِیا ہے ہاے کورٹ نے سِکیٖمٕز کے لیے، دونوں کے لیے وہ کیسے باہر، ہم چاہتے ہیں کہ او پی ڈی چالو کی جائے، غریب عوام کے لیے او پی ڈی چالو کی جائے، ہم عوام ہیں، ہم کامن پیپل ہیں، ہم کوئی آرگنائزیشن سے نہیں ہے، ہم خود آئے یہاں پہ اس کے لیے دھرنا دینے، کیونکہ ہم اس سے پہلے گئے تھے، ایڈوائزر صاحب سے بھی گئے تھے، ملے تھے، ڈیوکام سے بھی ملے تھے، کمشنر سیکرٹری سے بھی ملے تھے، ڈی سی صاحب سے بھی ملے تھے، لیکن ہمیں کچھ نہیں لگا کہ انہوں نے کچھ کام کیا ہے، اس کے اوپر کچھ کام کیا ہے، ہم نے ان کو بولا تھا کچھ ہمارے لیے کچھ کرو، وہی کووڈ سے پہلے کچھ کلینک چل رہے تھے لیکن آج اس سے ڈبل چل رہے تھے، لیکن وہ ان سروس ہے، سارے ڈاکٹرس ان سروس ہے، ہم ہائی کورٹ سے بھی اپیل کرتے، اگر انہوں نے کوئی آرڈر کیا ہائی کورٹ یہاں پہ کوئی ویلیو رکھتا ہے کہ نہیں رکھتا ہے، اگر ویلیو رکھتا ہے انہوں نے آرڈر کیا، یہ کیسے باہر پریکٹس کرتے ہیں،